شیطان رجیم بسم الله الرحمن الرحیم السلام علیکم سامعین لاسٹ چیپٹر سبجیکٹ انگلش فرام دا پوائنٹ پیپر آف ہیملین کریو اس اوپر سٹار آز کرو یہ کنٹینیو ایتھی مگلی لیسن پتہ کرو پگہ انشاء اللہ ایم پر بروٹ کن اوتر واسے ایس یہ پڑھیا ویس اینڈ دا مٹرنگ گریو ٹو اے گرمبلنگ اینڈ دا گرمبلنگ گریو ٹو اے مائٹی رمبلنگ اینڈ آؤٹ آف دا ہاؤسز دا ریٹس کیم ٹمبلنگ شاید ایسے تو یار ییٚمہِ ساتہٕ مےٚ اوترٕ پڑھیا یہِ پَرے مےٚ یہِ سطر اَسہِ وَنیا تِم ہسا درٛایہِ پَنُن پَنٕنیو گرو منٛز ییٚتہِ لیکھِ ہاوسِز ہاوُس چھِ وَنان گرس مگر گرن چھُنہٕ گرٕ آسان کیٚنٛہہ تِم کیاہ چھِ تِم چھِ اِنسان ہٕنٛدٮ۪ن بَنایہِ مَتٮ۪ن مکانن منٛز بیٚہوان یا تِم چھِ پانے تِم خۄدٕ بَناوان لاجہِ بَناوان زٔمیٖنَس تام تَتھ چھِ بیٚہوان تٔتھۍ منٛز تہٕ چوٗنٛکہِ یِم ٲسۍ زیادٕ پانَس ٲسۍ اَتھ ہیملِنٛگَس منٛز یِم ٲسۍ بِہِتھ مکانو مٔنٛزۍ لوٗکن سۭتۍ ٲسۍ یِمو ٲسۍ لوٗکھ تنٛگ ٲسۍمٕتۍ یِمو ٲسۍ لوٗکھ زَبردست مُشکِلاتَس منٛز ترٲیمٕتۍ گوٚو یِم ہسا درٛایہِ پَنٕنیو گرو منٛز یعنی پَنٕنیو خۄدو منٛز درٛایہِ یِم پَنٕنیو یِمو لاجو منٛز درٛایہِ یِم نٮ۪بر تہٕ یِم ہسا درٛایہِ ٹمبلِنٛگ ٹمبلِنٛگ گوٚو ؤسۍ ؤسۍ لٔگۍ یِم یِنہِ یہِ ہسا یہِ یوٗت چھِ یِمَے جلدی منٛز نیران یوٗت چھِ یِم تیز نیران أڑۍ چھِ ؤسِتھ یِوان أڑۍ چھِ کیٛاہتھانۍ گژھان ڈۄلہٕ گژھان تہٕ مگر درٛایہِ اَمہِ پَتہٕ چھِ ییٚتہِ گرٛیٹ ریٹٕس سُمال ریٹٕس لیٖن ریٹٕس برٛاونی ریٹٕس بٔڑۍ بٔڑۍ گگر چھِ مُٹھۍ مُٹھۍ گگر چھِ لۄکٕٹۍ چھِ یِم تہِ مطلب ییٚمہِ قٕسمٕکۍ تہِ گگر ٲسۍ یا لیٖن ریٹٕس یا زٔیِل زٔیِل چھِ مُٹھۍ چھِ بٔڑۍ چھِ لۄکٕٹۍ چھِ یا زٔیِل گگر چھِ یِم ہسا درٛایہِ سٲری پرٛاوُن ریٹٕس وۄنۍ چھِ وَنان رنٛگن ہُنٛد رنٛگ پرٛاوُن گوٚو تھوڑا بُرٕ رنٛگ یِتھ پٲٹھۍ لٔکرِ ہُنٛد رنٛگ چھُ آسان یِتھ پٲٹھۍ لٔکرِ ہُنٛد رنٛگ چھُ آسان اگر تَتھ رنٛگ آسہِ کَرنہٕ لٔکٕر چھِ یہِ ہسا یہِ آسان مطلب دِودٲر لٔکٕر چھِ یا دِودٲر لٔکٕر یَتھ نہٕ رنٛگ آسہِ وٕنہِ کٔرِتھ کِہیٖنۍ تَتھ یُس رنٛگ چھُ آسان تَتھ چھُ وَنان برٛاوُن برٛاونِنٛگ ریٹٕس برٛاوُن ریٹٕس بٕلیک گوٚو یِم کرٛہِنۍ سان ٲسۍ یِتھَے پٲٹھۍ چھِ لیٚکھِتھ ییٚتہِ گرٛیٖن ریٹٕس گرٛیٖن گوٚو سفید تہٕ کرٛہُن رنٛگ گرٛیٖن گرٛیٖن ریٹ یہِ چھِ رنٛگَن ہُنٛد وَنان کُس کَتھ جگرَس کُس رنٛگ یُس وارٕ وارٕ چھُ پَکان یُس تیز پَکان چھُ کِنہٕ یہِ چھُ وارٕ وارٕ پَکان یہِ پٕلاٹر چھُ نَوُن اَتھ چھُ پَکان یہِ چھُ نَوُن پٕلاٹر چھُ نَوُن تہٕ یِم ٲسۍ یِم گگر ٲسۍ یِم ہسا درٛایہِ گرٛیو اولڈ گرٛیو اولڈ گوٚو واریاہ بٔڑٕ گگر یِم نہٕ پٔکِتھ ٲسۍ ہٮ۪کان کیٚنٛہہ گیم فرسکٲرٕس فرسکٲرٕس گوٚو یِم ہسا چھِ نَژان نَژان پَکان پٔرسَن ہوٗز پٕلے فُلی اکھ نَفر یُس ہسا گِنٛدان گِنٛدان نَژان نَژان چھُ پَکان اَتہِ چھِ گگر زٔتۍ لفظ تہٕ گگر ہسا چھِ نَژان نَژان پَکان یِتھَے پٲٹھۍ چھِ لیکھِتھ بٔرٕ کَنہِ فادٲرٕس مَدٲرٕس اَنکَلٕز کَزِنٕز اَتہِ چھِ ییٚتہِ رِشتہٕ یعنی یِمن منٛز چھِ أڑۍ گگر چھِ لۄکٹٮ۪ن گگرن ہٕنٛدۍ مٲلۍ فادٲرٕس تَوے لیکھِتھ اَجہِ گگرٕ آسان یِمَن گگرَن ہٕنٛز ماجہِ اَنکَلٕز پِتَر آسان اَکھ أکِس یِمَن کۄچَن ٲسۍ پِتٕرۍ بٲے آسان اَکھ أکِس کاکِنٛگ ٹیلٕز اینٛڈ پِرٛکِنٛگ وِسکٲرٕس دَپان یِم ہَسا چھِ کاکِنٛگ ٹیلٕز مطلب وَنُن گوٚو لَچہِ تھوٚد تُلِتھ لَچہِ تھوٚد تُلِتھ کۄکرَس چھُ آسان تھوٚد تُلِتھ یہِ ہَسا تَتھ چھِ وَنان کاک ٹیل یہِ ہَسا یہِ یِتھَے پٲٹھۍ چھِ یِمَن لَچہِ تھوٚد تُلۍ تُلۍ پَکان چھِ یِمہٕ تہٕ نیران چھِ نٮ۪بَر مگر گِنٛدان گِنٛدان لَچَن دٔچھُن کھووُر تہِ دٔچھُن تہِ کَران کھووُر تہِ کَران فیملی باے ٹینٕز اینٛڈ ڈَزَنٕز یِم گگر ٲسۍ دَپان یِمَن یِہٕنٛز فیملی یِم آسہٕ تَتھ منٛز ٲسۍ ڈَزَنٕز گوٚو دَرجَن وادٕ ٲسۍ یِم اوس نہٕ اَکُے کینٛہہ ٲٹھ ٲٹھ دَہ دَہ بٲژ بَہہ بَہہ بٲژ تَوَے چھِ ڈَزَن ڈَزَن چھِ آسان بَہَن چیٖزَن ہُنٛد گوٚو دَرجَن بَہَن تَتھ چھِ وَنان ڈَزَن ییٚتہِ چھِ ڈَزَنٕز گوٚو واریاہ دَرجَن دَرجَن وادٕ چھِ گگر اَتہِ برٛدٲرٕس سِسٹٲرٕس ہَسبَنٛڈٕز وایِوٕز اَچھا برٛدَر اَتہِ چھِ ہٲیِو رِشتہٕ تہِ یِتھَے پٲٹھۍ چھِ یِتھ پٲٹھۍ ٲلۍ وَنان گرٛیو یہِ ہسا یہِ فادَر مَدَر چھِ وۄنۍ چھِ وَنان بہٕ کیٛاہ چھِ وَنان برٛدَر سِسٹَر بٲے چھِ بیٚنہِ چھِ ہَسبَنٛڈ چھِ وایِوٕز چھِ وایِوٕز کَتھ خۄدایہِ فالو دَ پایپَر فار دِیَر لایِوٕز یِم چھِ پَکان أمِس پایپَرَس سۭتۍ
أمس بن سيري ويلي سن سرني ويلي سن تبقى حاجة باني يعني زن كرمو باني زندگي أمس حوال زن كرمو باني بان يو زند روزني أمس حوال جانه حوال تجي كيسا يه كاري توتي أم أم تبقى حاجة أمس سويت from street to street like coach pat coach pherne mahal pat mahal pherne he piped and brandishing coach pat ma brown ham sta ka pat pat and sitter for sitter they followed dancing ma pat ma chhe se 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 ma ga dance karan karan na cha na cha chhe pat aur ma pat aise kya karan until they came to the river vessel i was there ya ma bod there ya ma ah oh sai ah there ya was ma vessel the one you pat ma ko gni ga ga pat ma ko se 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 Wherein all plunged and perished. Plunged matlab unko beto ye dekhi ki plunged fall from a high place. Unche aise darya us mein lagawa what a there there. Ma bolna panas to mat kyun? Kaise ma bolna pan pan mein khawal korba? Unche mas the ma kor ko mas to chhe ma mas das gan das mas. Yeh skal sam lagaye what a there? To ham koi te darya us mein khatam. Magar see one who the machine for sabaja ah one okay sit out as Julius I do ah mulka ta chana room that was baksha atimus oshina Julius Caesar is the one Julius Caesar to you zabardast osh bahadur osh nafar you see baksha at the osh room and so Julius Caesar now it is osh akar eh so I am across and live to carry دوبا یا سو تور سرانٹ وے تھا سو تور دریا اس اپول دی پورٹ نا دریا اس کہ یو اس بورڈ دریا اس کو سپورٹ نہیں کہ مار ایم بو سرما یو زبردست طاقت ور گنڈو ہو سی یا سو تور اپور تائی کہ یہ وے ہے بوکن سٹوری یہ وے بوکن دلیل کہ ایز یہ اپور تو یو روز نے تو یا پای مرو یہ تور اپور ایز دا مون سکرپٹ ہی جریشڈ تو ریٹ لینڈ ہوم ہز کمنٹری کمنٹری جو دلیل مانے اس پر ایز ریڈیو سکچ بوزا بولر ہسا آو کرکٹس مز بولر ہسا آو تم ہسا تر بال یار ہسا تر بیٹس مین ہسا تر اٹا پتہ گوئی بوڈری اپور وغیرہ چوک ہسا تر وغیرہ ہوئے اتھے پٹھ امس یا سا ایم ہسا بول پتہ باقین دلی کہ اس کیا کور کس پٹھ کڑک اس پٹھ پن گھرو مز پتہ کو تو نیے اس پتہ کیا گو اس تک کوئی تا بچائے پاس ایمس بنے یہ دلی سر تو بوئی جس ایم خطر یہ دلی سے یا جو رابرٹ براؤنی اس انگلش مز انشاءاللہ سب اگر بار بار کار بچائے سب شہر میں سوال تھے تو ابھی مقلی حاصل کرنے لیسن السلام علیکم ورحمۃ اللہ